نِمو أسۍ ماز کِلوٗ سۭتۍ، تَتھ بَناوو أسۍ تَبَکھ مازا وَبَکھ مازا، رَن پیا وَن پیا، بَس کھٮ۪مو تٔتی مُزِ۔ خانٛدرَن ہُنٛد سیٖزن ووت، وٕنکیٚس چھُ اگست تہٕ بس گٔے خانٛدر سٹارٹ۔ اگر أسۍ کتھ کرو پُجن ہٕنٛز، بیٚیہِ کرو مازٕچ کتھ، تتھ سۭتۍ گژھِ نہٕ کمپرومایز گژھُن کٲشرٮ۪ن۔ تہٕ اگر آرڈر آسو دِنۍ، میون یار، میون جگر، آز واریاہ ٹایمہٕ بعد نذیٖر پُج۔ اصل پٲٹھۍ چھِو حظ؟ الحمدللہ، تُہۍ چھِو ٹھیٖک پٲٹھۍ؟ الحمدللہ۔ مےٚ ؤنۍ تو گۄڈٕ کتھ اکھ تُہۍ، اگر کٲنٛسہِ آسہِ آرڈر دیُن، یُس یہِ کاجوٗ کِشمِش ماز تُہُنٛد چھُ، سُہ کتھ نمبرس پٮ۪ٹھ کرِ فون؟ میون نمبر دِ حظ، نتہٕ کٔرۍ تن ژےٚ سۭتۍ رٲبطہٕ۔ نہ، تُہۍ ؤنِو نمبر پنُن۔ 9541229940۔ اتھ منٛز آسہِ نا کینٛہہ ڈسکاؤنٹ، کینٛہہ سپیشل آفر؟ بِلکُل، اکھ نمبر ماز آسہِ، آفر تہِ آسہِ، بِلکُل آسہِ آفر، بے شک آسہِ آفر۔ نذیٖر احمد اوس ونان أسۍ گژھو چکرس۔ نہ حظ، گژھو، گژھو۔ درا، گژھو۔ اَپُز یور، درا، اَپُز یور۔ سبحان اللہ، یِم حظ وۄنۍ۔ بہٕ حظ دِمَتھ ژٕ۔ کِہیٖنۍ نہٕ۔ مےٚ مۄکلیو ایٚگزام تہِ۔ ہاے نہ حظ، بہٕ حظ دِمَتھ ژٕ۔ بہٕ لٔگۍ نٔے ایٚگزام۔ ہاے نہ سا، پَرواے کیٛاہ چھُ؟ اَسہِ کیٛاہ؟ اَتھ ٲس وۄنۍ یاترا واترا چَلان، یہِ مۄکلہِ اورٕ تہٕ أسۍ وَسو، گژھو پَتہٕ اَصٕل پٲٹھۍ جِگر میون۔ بیٚیہِ نِمو أسۍ ماز کِلوٗ سۭتۍ، تَتھ بَناوو أسۍ تَبَکھ مازا وَبَکھ مازا، رَن پیا وَن پیا، بَس کھٮ۪مو تٔتی مُزِ۔ مےٚ چھُ اَتہِ اُستاد اَکھ، سُہ چھُ نیٚبرِم۔ کَتہِ؟ اَتی یوٗنیورسٹی منٛز۔ آ۔ سُہ چھُ مےٚ وَنان، دَپان چھُم، یارٕ مےٚ کھیٛاناو تہٕ یہِ، کیٛاہ چھِ اَتھ وَنان، روغن جوش۔ آ، بِلکُل، بے شک، کریکٹ کران۔ آ، سُہ چھُ مگر نیٚبرِم تہٕ سُہ چھُ ہِندوٗ، مگر چھُنہٕ سُہ ویجِٹیرین کِہیٖنۍ۔ سُہ چھُ وَنان، مےٚ کھیٛاناو وازوان۔ تٔمِس چھُ کٔمۍ تام کھیٛانومُت ویج وازوان۔ کٲشِر پٲٹھۍ دَپان چھِ، سبزی چھِ وازوان بَنان۔ سبزی چھا وازوان بَنان؟ سبزی کَتہِ بَنہِ وازوان؟ سُہ چھا وازوان؟ نہ۔ یِمو چھُ لوگمُت وَنُن ویج وازوان۔ سُہ نہ چھُنہٕ کانٛہہ چیٖزٕے۔ وازوان مطلب گوٚو ماز۔ وازوان۔ گوشت۔ کاجوٗ، کِشمِش والا گوشت، مطلب وازوان۔ خۄدا صٲبَس حوالہٕ۔ یہِ چھُ مارنِنگ گوسپس چلان نذیٖر احمدس سۭتۍ، بڑٕ مزٕ، زبردست دوس، واریاہ ٹایمہٕ بعد آز۔